مےٚ حظ چھُ یہِ مام اصلی۔ ٹھیٖک۔ أمۍ چھِ اَسہِ پانٛژھ سرجری آمژٕ۔ لٔے وٕچھِو۔ نَو چھِ، وۄنۍ چھِ کِڈنی پٮ۪ٹھ سٹون، پالسِسٹ حظ۔ نَو سرجری چھےٚ، یہِ تۄہہِ وٕچھوٕ حظ لایِو؟ میٲنِس مامَس، مےٚ کوٚر تۄہہِ میسیج تہِ۔ ٹھیٖک۔ مگر اَتھ منٛز کیٛاہ وٕچھ مےٚ، یُس اوس مےٚ تَتہِ اوس یہِ فوٹوگراف۔ ٹھیٖک۔ أمۍ چھِ اَسہِ پانٛژھ سرجری آمژٕ۔ پانٛژھ، ییٚمۍ چھُ مام وٕچھمُت لایِوَسٕے منٛز فوٹوگراف، تٔمِس چھِ پانٛژھ سرجری آمژٕ۔ أمۍ چھِ سِکِستھ سرجری وۄنۍ۔ ٹھیٖک۔ تِکیٛازِ أمۍ چھِ تُہۍ کَتہِ پٮ۪ٹھ آوٕ یور؟ مَلارَٹہِ۔ مَلارَٹہِ پٮ۪ٹھ آوٕ۔ لۄکُٹ فوٹو ژھانٛڈان۔ وۄنۍ چھُ فوٹوگرافر سُنٛد۔ کَتہِ چھُ مام؟ اچھا، یہِ کیٛاہ یہِ فی الحال ہاوو وۄنۍ أسۍ، کیٛازِ یہِ چھِ رِشتہٕ دار۔ کیٛاہ دٔلیٖل چھِ ییٚکیٛاہ أمۍ سٕنٛز؟ یہِ چھُ مَلارَٹہِ۔ لاسٹ 5 یِیٲرٕس گٔمٕتۍ، 5 ؤری گٔے برابر۔ سُہ کَتہِ چھُ؟ گۄڈٕ، أکیٛاہ تِم چھِ مےٚ سۭتۍ۔ مولوی صٲب تہِ آو اَسہِ یور۔ یِم چھِ پوٗرٕ ختم۔ یِم چھا ختم؟ پوٗرٕ حظ پوٗرٕ۔ گۄڈٕنِچ سرجری آسہِ، زنٛگہِ گٔے مےٚ گۄڈٕنِچ سرجری۔ دوٚیِم سرجری آیہِ أمِس۔ یہِ کیٛاہ چھُ؟ یہِ کیٛاہ چھُ یہِ؟ یہِ فوٹوگراف کَتہِ حظ چھُے ژےٚ کہِ یہِ فوٹوگراف تُلمُت؟ یہِ حظ چھُ مےٚ تُلمُت خانٛدرُک دۄہ گرِ۔ یہِ چھُ خانٛدرُک دۄہ أمۍ گرِ تُلمُت۔ تۄہہِ اوسوٕ کَتھ حظ اوٚکُن پَتہٕ پَتہٕ؟ یہِ فوٹوگراف کِتھ کٔنۍ درٛاو تیٚلہِ گرِ نٮ۪بر، کِتھ کٔنۍ درٛاو یہِ؟ مےٚ نہ حظ چھَنہٕ پانَس پَے، مےٚ آیہِ پانٛژھ سرجری اَتہِ پٮ۪ٹھ۔ پانٛژھ سرجری چھِ أمِس آمژٕ۔ وٕچھ حظ، وۄنۍ وَنو فوٹوگراف، ژےٚ چھُتھ حظ گرِ یہِ تُلمُت؟ اہن حظ، آ، گرِ چھُ۔ یہِ اوسُے ژےٚ پرنٹ آوُٹ کوٚڑمُت، یہِ فوٹوگراف چھُ ژےٚ پرنٹ آوُٹ کوٚڑمُت؟ نہ حظ، مےٚ چھُنہٕ پرنٹ آوُٹ کوٚڑمُت۔ دَپان مےٚ چھُنہٕ پرنٹ کوٚڑمُت کینٛہہ۔ یہِ رٔٹۍتو تُہۍ، یہِ کیٛاہ چھُ فی الحال، یہِ کیٛاہ نفر، یہِ کیٛاہ چھُ وِکٹم دَپان پانٛژھ سرجری آیہِ مےٚ۔ وٕچھِو تُہۍ، فی الحال أسۍ چھِنہٕ یَتھ منٛز سٲری فوٹوگراف، یَتھ منٛز کٔڑِو۔